کیٛاہ کَم گژھ آم مےٚ وَن تہٕ بہٕ چھِ اَنان اَکھ کَتھ یہِ مۄکلاوا سورُے وٕنی کِنہٕ نہ یَتھ کٲٹھۍ لَگان خبر کُس دۄہ سُہ چھُ وَنان سٲلِم کَتہِ مۄکلہِ ہے نہ بٲجا نہ یا گوٚو أزۍ مۄکلاوان وۄنۍ کُس یی پَتہٕ دۄہے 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 یور مۄکلہِ کالَے اَہن مۄکلاوو سا کَرو سا اورٕ کیورُک گۄڈٕ وَن تہٕ مےٚ تھوٚکُکھ مہ تیٚلہِ کَڑکھ سُہ تھکرَس نہ بٲجا نہ تہِ بَنیٛا بہٕ ترٛاوو ژٕ کُنُے زوٚن تہٕ پانہٕ بیٚہمہٕ بہٕ آرامَس چھِنا گاسہِ آمُت بَلایا اَہن کَرو کیٛاہ وَلہ یہِ چھُ وۄنۍ پَکناوُن وۄنۍ کَروس کیٛاہ بۄچھ ما لٔجے بۄچھا لٔج تہٕ کوٚر ژےٚ کیٛازِ اَنے چاے ہٮ۪تھ بھایی ہے پَکناونہٕ آسہِ تٔمِس چھا کَم کٲم گَرِ آسان اَہن تہِ ؤنۍ تۄہہِ صحیح یَپٲرۍ أمۍ کیٛاہ وَنے پَتہٕ وَنے آسان یَتھ چھُ وَوُن کیٛاہ تھام وَوٕ کیٛاہ وۄنۍ کیٛاہ وَوُس یَتھ ہا وَوو ہا ہاکہٕ بیول دال بوس رَلا بوس گۄڈٕ گژھِ نہ کھَننہٕ یُن وَلہ یا مۄکلاوو وٕنی یا مۄکلاوو کالے کھٔنِتھ اَتھ کُس پَریشٲنی چھےٚ وَلہ وۄنۍ کۄس کٲم چھِ اَسہِ گَرِ وٕچھو کوٚت واتو أسۍ تہِ پَتہٕ چھُ سہلٕے اَدا ٹھیٖک حظ چھُ کھَل ژٕ وارٕ وارٕ آرام سان کیٚنٛہہ نہ حظ چھُنہٕ پَرواے چاے تہِ وٲژ دِمو چاے چاے وَلہ تھوٚکمُت آسان دوٚپمَے پھِرِ تیٚلہِ جلدی پَہَن چاے أسۍ حظ چھِ یہِ مۄکلاوُن یہِ ڈوٗر یہِ ہٮ۪کہِ أسۍ مۄکلو کالَے بہٕ چھُس دَپان گرمہٕ بَلایا چھےٚ اَہن وۄنۍ کیٛاہ کَرو وَلہٕ سہلٕے چھُ یہِ حظ چھُ پٮ۪وان کَرُن کامہِ دۄہ چی دِ ژٕ گۄڈٕ چو ژٕ وَلہ بَچَن پانَے تھاے وٕنکٮ۪سٕے پَنٕنُے گَرم پانَے چٲے تھٲے اَہن مےٚ چھُ گِری مےٚ تھاو وَٹُکُن یہِ پیالہٕ وۄتھِ وَٹہِ یہِ پیالہٕ أسۍ وَنو یہِ ڈوٗر مۄکلٲیِتھ وۄتھ بہٕ چھُنا گۄڈٕ یہِ ڈوٗر مۄکلٲیِتھ وۄتھ پانٛژھ سو ووت سا اِرشاد احمد بہٕ حظ چھُس دَپان أمِس بشیٖر احمدَس تہٕ جان صٲبَس کوتاہ چھُ سامپُ اہن حظ اَدٕ کیٛاہ وَنان چھِنہ اَکھ أکۍ سٕنٛدِ وَرٲے میوٚنٛڈ وَسان مگر پریشان چھِ وٕچھ یہِ ما چھُ یہِ بوٚڑ یہِ لۄکُٹ بوے ما دِوان أمِس بٔڑِس بٲیِس کَرنہٕ کٲم اَدٕ کیٛاہ مگر اَکھ کَتھا وَنَے سامپُت گژھِ نہٕ روزُن یہِ چھِ اَسہِ پھٕٹراوُن سُہ تہٕ آو مےٚ تانۍ ژےٚ تَتھ حظ گوس بہٕ مٲہِر پانٛژھ مِنَٹ دِمَکھ یی چھُ کَرُن گژھِ نہٕ روزُن برقرار أسۍ نیرو یِمَن دِمو پانَے کامہِ پَر یِمَن گژھِ نہٕ پَیی لَگُن تیٚلہِ واتناوَکھ آب پَکھ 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 اَسلام علیکُم وعلیکُم السلام کیٛاہ سا کوٚر چھُنہٕ ژےٚ نیُن کیک زِ اہن حظ کَتہِ چھُے نیُن پَنٛژاہ رۄپیَن تہِ حظ کیک زٕ پَنٛژاہ چلو ٹھیٖک چھُ السلام علیکُم وعلیکُم السلام ٹھیٖک تُہۍ چھِوا ٹھیٖک شُکُر رۄبَس تُہۍ چھِو حظ ٹھیٖک مےٚ وَن تہٕ یہِ کَس سٕنٛز خانٛدارٮ۪ن گٔے یہِ ہسا گٔے بشیٖر احمدٕنۍ خانٛدارٮ۪ن یہِ چھِ بَڑٕ نیک یہِ چھُ اللہ تعالیٰ ہَن تھوٚمُت صحت سلامت یِم چھِ بَڑٕ بِلکُل فِٹ بِلکُل یِمن چھُ پوشن وول دُنیا منٛز کٕہٕنۍ یہِ چھُ یِمن ماے محبت خۄدا صٲبَن دیُتمُت یَتھ نہٕ کانٛہہ حدٕے چھُ یہِ چھُ اللہ تعالیٰ ہَن کھٲلمٕتۍ رٔنٛگۍ رٔنٛگۍ تہٕ گٔرۍ گٔرۍ کھٲلمٕتۍ تہٕ شُکُر خۄدا صٲبَس کُن یِم چھِ بَڑٕ بہتریٖن بِلکُل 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 اَصٕل خۄداے اگر یِتھ پٲٹھۍ یِمو چھا ماے بابا دِل خۄدا صٲبَن اَدٕ یِتھ پٲٹھۍ سانٮ۪ن بَچَن تہِ دِیہِ خۄدا صٲب تَمہِ خٲطرٕ گوٚو غلام قٲدِر نمبر وَن اچھا ژٕ وٕچھ اَما تھاوَکھ بہٕ کٲنٛسہِ ہُنٛدُے غلام قٲدِر صٲب مےٚ وَن تہٕ ژےٚ کیٛاہ مقصد تہٕ مُدا چھُے اَتھ منٛز ژےٚ کیٛاہ مقصد تہٕ مُدا چھُے اَتھ منٛز میون کار چھُ یِہوے مےٚ وَن ژٕ کَپٲرۍ آمُت میون کار چھُ یِہوے یہِ چھُے بَڑٕ غلط یہِ چھُے گُناہ مےٚ پیٚیہِ کامہِ ژےٚ پوٚوُت کامہِ رَژھا مےٚ یاد ژٕ بیٚہہ ژٕ اَگر ژٕ میون مانے نہ بہٕ دِمے ژےٚ اَوجہِ ماوَس ہے بوزَن ہے بوزَن یہِ پٲٹھۍ ژےٚ بہٕ دِمے ژےٚ اَتھ اَوجہِ ماوَس مگر یہِ مہٕ کَر ژٕ کینٛہہ بوز حظ ژٕ ہارکھ نیرو رۄبَس حوال کرٛاے کیٛاہ بہ چھِ آز دوٚپمَے ہا اِرشاد احمدا وَن سا وٕنکیٚنَس کیٛاہ باسہِ بشیٖر احمدُن بوے جانہٕ صٲب ہا کُنے زوٚن
اہنہٕ مےٚ تہِ باسان یہِ چھُ کُنُے زوٚن. أسۍ کیٛاہ سا دِمو أمِس کامہِ پہر، أسۍ وَنو یہِ بَٹہِ بۄن سا تُج. آ بٔشیٖر احمدَس تَرِ فِکرِ سٲنۍ کٲم کیٛاہ چھِ، تَلہ سا پاک پُجراو خۄدایا. جان صٲبا ٹھیٖکٕے چھُکھا؟ اہن کٔدٕر کاکا ٹھیٖک پٲٹھۍ حظ، شُکر ٹھیٖک ٹھیٖک اہن اَصٕل پٲٹھۍ حظ شُکر ٹھیٖکٕے شُکر شُکر. پَتہٕ کیٛاہ پیٚیَم نظر، اچھا اَتہِ چھُکھ ژٕ نٔنِس ٹاپَس زٔمیٖن کھَنان، کُس چھُ کھَنان وٕنکٮ۪ن یَتھ ٹاپ کارٕے منٛز زٔمیٖن؟ اہن وۄنۍ کَس تھاو محنت پَننُے چھُم نہ، وۄنۍ کَس لُکوہن چھُ اَتھ اَتھ چھُ ٲب. یہِ وَن تِم بوے کَتہِ چھُے؟ سُہ اوس گَرِ آوُر پَہنَس، مےٚ دوٚپ یہِ بہٕ گَرِ بیٚہم حالَس وۄنۍ تہِ ژٕ ژھٕنو تانٮ۪تھ یہِ زٔمیٖن پاو کھٔنِتھ. تٔمۍ حظ چھُنَکھ زوٗنمُت ژٕ چور، پانہٕ چھِ بٲژ ژٕ گَرِ بِہِتھ کُٹھِس منٛز شہجار کَران، ژٕ لوگنَکھ تاپَس کامہِ. ہَتا قٲدِر کاکا کٕم کَتھ چھُکھ ژٕ کَران، سُہ حظ چھُ مےٚ دِلہِ جِگرُک بوے، سُہ حظ چھُ مےٚ زُو وَنان. بوز جان صٲبا بہٕ وَنَے کَتھ خۄداے سٕنٛدِ طرفہٕ، تٔمۍ حظ چھِ پنٛنہِ نَرِ زنٛگ سنٛبھالمَژٕ، ژٕ تھوٚونَکھ کامہِ خٲطرٕ، نہ کوٚرنَے خاندَر نہ کینٛہہ، ژٕ رَچھ کَر تہٕ تٔمِس خدمَتھا. کیٛاہ کَرٕ تہٕ ژٕ کَر تٔمِس خدمَتھا، اَسہِ چھِ فرض کَتھ وَنُن کِنہٕ سا ہے؟ اہن سا پوٚز سا، سُلہِ گَر بَناو پَنٕنۍ بیٚیَس سُلہِ گَر، وٕنہِ چھے سُلہٕ گٔر پَتہٕ پَشتاوَکھ. وَلا وٕنہِ کٕم ناو گٔے نیٖرِتھ، وَلا وٕنہِ وۄنۍ کیٛاہ کوٚر کوٚر تٔمۍ تہٕ مےٚ تھووُن کَرنَے، وَلا کینٛہہ نہ چھُنہٕ پَرواے. پنٛنہِ نَرِ زنٛگ سنٛبھالجَن نو، ژٕ تھوٚونَکھ یِتھَے پٲٹھۍ، مےٚ چھی فرض وَنُن، پَتہٕ چھے مَرضی پَنٕنۍ، پَکھ سا اَسہِ کیٛاہ اَتھ سۭتۍ پَکھ سا. قٲدِر کاکَن کۄس کَتھا ؤنۍ مےٚ یہِ، پَچہِ چھِ یَتھ تاپہٕ کرٛاے، پانہٕ چھِ بِہِتھ ہُم بٲژ ٲشَن تہٕ آرامَن، قٲدِر کاک تہِ وَنہِ نہٕ غلط کینٛہہ. چھُنہ صلح، بہٕ تہِ نیرَے گَرَے، مےٚ تہِ کۄس چٔٹۍ چھِ ییٚتی بیٚہُن. اہن سا ٹھیٖک ہسا، بہٕ تہِ نیرٕ گَرَے. زوٗن تہٕ سا بہٕ کینٛہہ کِنہٕ ژٕ سا چھُکھ وُلار نَفر، مےٚ ٲس نہٕ پاے ژٕ چھُکھ یُتھ وُلار. میون کارٕے چھُ یِہوے، پیٹرول چھُکھ مےٚ تُج دِژمٕژ پانے ترٛٮ۪ن تہٕ ترٛوانہٕ مےٚ. ؤنۍ تہٕ اکھ کتھ، جان صٲب اکھ کھکر خبر مےٚ وُچھ نہٕ کینٛہہ. اہن سا وٕچھتَن کیٛاہ، سُہ ہسا نٮ۪بر کُنہِ نظرا اور ما آسہِ پَکان، سُہ ہسا اوس ٹاپہٕ کرٛایہِ منٛز کھنان زٔمیٖن، جایداد ما یوٗز اَسہِ کینٛہہ. گژھِ نظرا وَزرا تہِ سُہ ما آسہِ اورٕ آمُت، بیٚیہِ دارکھ مےٚ تہِ چاے پیالا اورٕ یور. سا گٔیو سُہ گٔیو صُبحٲے زٔمیٖن کھنہِ، وُنہِ چھُنہٕ دۄنٕے. دوٚپمَے جان صٲبا اکھا اورکھ کَتھ پٮ۪ٹھ، سُہ ڈوٗر ژھُن تَتھ سورُے کھٔنِتھ، مےٚ گوٚو وُفتَس دال. اہنہٕ بہٕ کَرٕ اَشِنٲے، پانہٕ بیوٗٹھ یَتھ نہٕ آرامَس تہٕ بہٕ تھوٚوتَس تَتھ تاپ کرٛایہِ منٛز لٲگِتھ، بہٕ کیٛاہ کَرٕ کُنہِ چھُکھ ژٕ؟ ژےٚ دوٚپُس نہ تُہۍ بِہِو گَرے، بہٕ کھَنہٕ سُہ پانَے. ہے توتہِ چھُنہ سونٛچُن، چاے دام نِمووس، بۄچھ ما آسٮ۪س لٔجمٕژ اَتھ تاپ کرٛایہِ منٛز. ہے ژےٚ دوٚپُتھ بہٕ چَمہٕ پَتہٕ چاے تورِتھ گَرے. اہنہٕ ژےٚ ووٚنُتھ نہ پانَے. ہے پَنُن دٮ۪ماغ چھُنہ اِنسانَس توتہِ. أسۍ حظ لٔگۍ گَرِ آوُر، گاسہٕ اوس نٮ۪برٕ کَنۍ، سُہ ٲسۍ وَٹان ٲسۍ، أسۍ ما ٲسۍ گَرِ بِہِتھ، أسۍ تہِ آوری ٲسۍ گَرے. خبر مےٚ چھَنہٕ پَتہ کینٛہہ، اَدا کیٛاہ چاے آسٮ۪کھ. ہے دوٚپمَے اَتہِ تَتھ چاے پیالا زٔمِس جان صٲبَس. مےٚ نہ چھَنہٕ چاے چیٚنۍ. کیٛازِ بہٕ چَمہٕ نہٕ، تہٕ میٲنۍ مَرضی بہٕ چَمہٕ نہٕ. اَہن حظ ژےٚ کَتھ پٲٹھۍ چھُ شَرارت کھوٚتمُت بٔلۍ، یہِ کیٛاہ چاے کَتھ چھےٚ؟ بیٚو صُبحٲے پھِرِ أمِس چاے پیالہٕ، ٲس بَنے مےٚ أمِس نِتھ چاے، تَتھ ووٚنُتھ نہ گۄڈٕ وَٹو أسۍ گاسہٕ. مےٚ نہ چھَنہٕ چاے چیٚنۍ، چیٚیِو تُہی. ہے چوے چاے مےٚ چھَنہٕ چیٚنۍ. دوٚپمَے ہسا أمِس کیٛاہ گوٚمُت جان صٲبَس، أمِس زَبردست شَرارت چھُ. کیٛاہ پَتہ کیٛاہ چھُس گوٚمُت. أسۍ مہ ٲسۍ بِہِتھ، أسۍ تہِ گاسَے ٲسۍ وَٹان. نہ نہ أسۍ ٲسۍ بِہِتھ دَپان تہٕ تُہۍ تھوٚوُس بہٕ کُنُے زوٚن تاپہٕ کرٛایہِ منٛز لٲگِتھ. ہے ووٚنمَس نہ پَنٕنۍ کِنۍ، بیٚیہِ چاے نہٕ وۄنۍ چاے تہِ کِہیٖنۍ. خبر وۄنۍ کوٚت گوٚو، بہٕ دِمہٕ ہوٚتام نظر. اَدٕ کیٛاہ ٹھیٖک چھُ، وَلہٕ وَٹ ژٕ پیالہٕ، پَتہٕ چٮ۪مو چاے.